دوٚپنس، رحم کٔرنے پروردگار، بہٕ آیاس مسلہٕ ہیٚچھناونہِ، مگر ییٚتہِ چھِ تیٖژاہ مستوٗرات زانن واجنہِ، تِمو ہیٚچھنوو حسن بصری رحمت اللہ۔ از ہیٚچھنایا کانٛہہ امامس کوریو منٛز حظ؟ توے ووٚن نعت خوانن، دوٚپُن، سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ تِمو ما ہیٚچھی، تِمن گژھِ یِہوٚے فیشنہ ویشنہ آسُن۔ سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ آیہِ یِم فیشن تِمن لولا بروٗک، شرعٕکٮ۪ن حُکمن دِوان پوزار گٔے۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لَے۔ الگ کرِہن تعریف محمد رسول اللہ، مردن تھی نہٕ کینٛہہ۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لَے، ننگہٕ ناچن برونٛٹھ کنہِ اظہار گٔے۔ مگر کورٮ۪نٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، سُے مۄٹھُکھ تۄہہِ ما شُکُر گُزار گٔے۔ کورٮ۪نٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، سُے مۄٹھُکھ تۄہہِ ما شُکُر گُزار گٔے۔ تیٚلہِ ووٚنُے ونن وٲلۍ مسلم جوان میانہِ، زانُن پنُن پیمبر۔ Botany, zoology, chemistry, physics, competitive exam تہِ کر کالِفاے، رۄب دِنَے تھزٕ تھزٕ کُرسی دِنیو پروردگار، مگر گۄڈٕ کٔرزن پنُن پیغمبر زاننٕچ، پنُن دیٖن زاننٕچ کوٗشش۔ مسلم جوان میانہِ، زانُن پنُن پیمبر، مت گژھ تہٕ آن مانے، زانُن پنُن پیمبر۔ رۄب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ رۄب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ ییٚلہِ زانہِ ہن، تیٚلہِ بوز مےٚ طالبہِ علمہٕ سٕنٛز خوشخبری۔ بہٕ چھُس لۄکٹُے، بہٕ چھُس طالبہِ علمٕے، مگر جوانا ہمو تہٕ غمو نِش تہِ دی رۄب نجات۔ جوانا خٲرو بلٲیی سۭتۍ نوازی پروردگار۔ جوانا ابدل آباد کری پروردگار۔ جوانا عزت و وقار دی پروردگار۔ مسلمان پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ سادی پروردگار۔ کر؟ ییٚلہِ سُہ دیٖن رٹکھ، ییٚلہِ سُہ دیٖن زانکھ، ییٚلہِ سُہ دیٖن اپناوکھ، ییٚلہِ سُہ دیٖن عملاوکھ، یُس ہٮ۪تھ آوٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمیٖندٲری تہِ گٔے پوٚز، دُکاندٲری تہِ گٔے پوٚز، مُلازمت تہِ گٔے پوٚز، مگر دۄہس منٛز کر 1 گھنٹہٕ اکھ صفہٕ قرآنِ مجیدُک آس ترجمہٕ تہٕ تفسیٖر سان پران، اکھ اکھ حدیث مبارک آس ہیٚچھنٕچ کوٗشش کران۔ ییٚلہِ دیٖنٕچ معرفت گژھِ حٲصِل، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ تھایی پنٕنۍ تایید و نصرت شٲمِل ذاتِ پاکہِ حضرت اللہ۔ 500 صحابہٕ صٲبن اوس قریباً ناو عبداللہ۔ کٔژن ہتن؟ یاد تھٲیزیو۔ 500 منٛز ٲسۍ پانٛژھ مشہوٗر۔ 500 منٛز ٲسۍ پانٛژھ۔ اکھ گوٚو عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ تعالیٰ عنہما۔ بیٚیہِ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ، بیٚیہِ گوٚو عبداللہ ابن عمر رضی اللہ تعالیٰ، بیٚیہِ گوٚو عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہ، بیٚیہِ گوٚو عبداللہ ابن رواحہ۔ یہِ گوٚو نعت خوان۔ یہِ گوٚو نعت خوان میٲنِس دِل کِس قرارس، میٲنِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ۔ یِمو پانٛژو منٛز بوٗزِو تُہۍ أکۍ سُنٛد، بوٗزِو دوٚیمہِ سُنٛد، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ابو داؤد کہِ حوالہٕ، ترمذی، نسائی، ابن ماجہ، مسند احمد کہِ حوالہٕ۔ ابو داؤدن اوٚنمُت دۄیہِ لٹہِ 2114 تہٕ 2116 نمبر، ترمذیَن اوٚنمُت 1145 نمبر، نسائیَن اوٚنمُت 3356، ابن ماجہن اوٚنمُت 1891، مسند احمدن اوٚنمُت 18464 نمبرس پٮ۪ٹھ۔ اکھ قٲفلہٕ آو در خدمت عبداللہ ابن مسعود رضی اللہ تعالیٰ، کیازِ یہِ اوس وقتُک امام، یہِ اوس وقتُک محدث، یہِ اوس وقتُک فقیہ، یہِ اوس وقتُک مجتہد۔ یِم سٲری القاب ٲسۍ کٔمِس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ علاقُک مسلہٕ ہٮ۪تھ، مسلہٕ بوٗزِو واریاہ۔ دوٚپس، سانہِ برادری منٛز گوٚو مسلہٕ۔ اَسہِ کریٛاو پتہٕ رجوع علاقہٕ کٮ۪ن علماہن کُن، مگر تتہِ درٛاو نہٕ کٲنٛسے۔ وۄنۍ دوٚپُکھ، وٕنکٮ۪س چھُ محدث، وٕنکٮ۪س چھُ زانن وول، سُہ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مسلہٕ کیٛاہ چھُ؟ نکاح گوٚو سٲنِس علاقس منٛز۔ ایجاب قبول کوٚرُکھ، رخصتی ٲس وُنہِ گژھنَے، مگر حقہِ مہر گنٛڈُن گوٚو مشربٕے، امامس تہِ تہٕ سارنٕے، کورِ مالٮ۪ن تہِ تہٕ گوٚبُر مالٮ۪ن تہِ۔ مہرا وہرا کوٚرُکھ نہٕ مقرر، نکاح گوٚو، مگر حقہِ مہر گنٛڈُن گوٚو مشربٕے۔ وۄنۍ اوس سہل، اگر زندٕ آسہِ ہن، بیٚیہِ سۄمبراوہوکھ، مگر مرد گُزریو رخصتی برونٛٹھٕے۔ مرد گُزریو، وُنہِ اوس رخصتی گژھنَے۔ أسۍ کٔرۍ أمۍ مسلن پریشان، أسۍ گٔے تمام عٲلمن نِش، مگر مسلس چھُنہٕ جوابا میلان۔ وۄنۍ آیہِ أسۍ تھٔکِتھ تۄہہِ نِش۔ أسۍ چھِ ونان، تُہی ؤنِو وۄنۍ مسلس جواب۔ عبداللہ ابن مسعود رضی اللہ عنہ چھُکھ ونان، یہِ علاقٲیی مولویو دیُتوٕ جواب، تی چھُ میون جواب، لا ادری۔ مےٚ تہِ چھُنہٕ مسلہٕ جواب پتہ، مےٚ تہِ چھُنہٕ مسلہٕ جواب پتہ۔ ہیٚکیٛاہ ٲسِتھ؟ چھُ عبداللہ ابن مسعود ونان۔ سٲری پٔرِو رضی اللہ۔ یہِ تہِ گوٚو یتھ اُمتس کھۄچر بگاڑ۔ ییٚتہِ چھِ تِم تہِ دِوان مسلس جواب، یِمن نہٕ علمُک مُشُک تہِ چھُ۔ یہِ کُس چھُ ونان مےٚ چھُنہٕ مسلہٕ جوابٕے پتہ؟ وارٕ کٔرۍ سا غور۔ ییٚلہِ تُہۍ بخاری کتاب الفضائل پٔرِو، کتاب المناقب پٔرِو، مسلمٕچ تہِ، تتہِ چھُ ہٲیِتھ، خذ القرآن من اربعة۔ میانہِ اُمتس، میانہِ اُمتس، میانِس اُمتس اندر چھُ ژور شخص تِم، یِمن نِش میانہِ انتقال پتہٕ، مرنہٕ پتہٕ ہیٚزیو تُہۍ قرآن۔ کٔژن نِش؟ ژورن نِش۔ ژورن منٛز چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ من ابن مسعود رضی اللہ تعالیٰ عنہ۔ قرآن مجید ہیٚزیو عبداللہ ابن مسعودس نِش۔ بیٚیہِ ترٛےٚ تہِ ونہو بہٕ۔ دوٚیِم گوٚو معاذ ابن جبل رضی اللہ عنہ، ترٛیٚیِم گوٚو ابی بن کعب رضی اللہ تعالیٰ عنہ، ژوٗرِم گوٚو سالم مولا حذیفہ رضی اللہ تعالیٰ۔ یِمن ژورن نِش ہیٚزیو قرآن۔ یُتُے اوت نہٕ کینٛہہ، مسند احمد کہِ حوالہٕ، من احب ان یقرأ القرآن غزا کما انزل فلیقرأہ علی قراءۃ ابن مسعود۔ یُس میانہِ اُمت منٛز یژھن بہٕ پرٕ تِتھے پٲٹھۍ قرآن پاک، تٔتھۍ لہجس منٛز قرآن پاک، تٔتھۍ آوازِ منٛز قرآن پاک، یتھ لہجس منٛز قرآن پاک نٲزِل کوٚر پروردگارن، تیٚلہِ چھُ دِوان مشورٕ محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ پٔرۍزیو قرآن تٔتھۍ لہجس پٮ۪ٹھ یتھ پٮ۪ٹھ پران اوسوٕ عبداللہ ابن مسعود۔ یہِ چھُ قرآن پران تِتھے پٲٹھۍ تٔتھۍ لہجس منٛز یتھ لہجس منٛز نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ چھُ ونان علاقہٕ کٮ۪ن مسلمانن، لا ادری، مےٚ چھَنہٕ مسلہٕ جواب پتہ۔ ییٚتہِ چھِ مےٚ ہی طالبِ علم تہِ دِوان مسلس جواب۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. عن معاوية بن أبي سفيان رضي الله تعالى عنهما قال: سمعت النبي صلى الله عليه وسلم يقول: من يرد الله به خيرا يفقهه في الدين. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم إنا نعوذ بك من الشق والشر والرياء والبدع. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن، مدینس منٛز چھُم قیام چونُے۔ مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن، مدینس منٛز چھُم قیام چونُے۔ بہٕ وندے زُو پنُن نوٗرِ جبینس، بہٕ وندے زُو پنُن نوٗرِ جبینس، واللہ چھُم در بدن امار چونُے۔ واللہ چھُم در بدن امار چونُے۔ مدینس منٛز چھُم قیام چونُے۔ وحی ہتھ سوزنے حضرت جبرائیل، وحی ہتھ سوزنے حضرت جبرائیل، ملُن کوتاہ وُچھُم فرمان چونُے۔ ملُن کوتاہ وُچھُم فرمان چونُے۔ مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن، مدینس منٛز وُچھُم قیام چونُے۔ اثر کوتاہ چھُ اتھ چٲنِس کلامس، اثر کوتاہ چھُ اتھ چٲنِس کلامس، مُدُر معرفت چھُ یہِ فرقان چونُے۔ مُدُر معرفت چھُ یہِ فرقان چونُے۔ مدینس منٛز وُچھُم قیام چونُے۔ وتھرِ کنڈِ چانٮ۪ن وتن بے زانن، وتھرِ کنڈۍ چانٮ۪ن وطن بیزانن، بدل کیٛاہ وُچھُم تمیُک احسان چونُے۔ بدل کیٛاہ وُچھُم تمیُک احسان چونُے۔ ژٕ کھولُکھ پانہٕ ذاتن معراجس، ژٕ کھولُکھ پانہٕ ذاتن معراجس، کٔرِتھ تصدیق گوٚو صدیق چونُے۔ کٔرِتھ تصدیق گوٚو صدیق چونُے۔ مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن، مدینس منٛز وُچھُم قیام چونُے۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ وحدتس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران اعظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، أسۍ چھِ اللہ تعالیٰ ہن پننیو بیش بہا نعمتو سۭتۍ کٔرمٕتۍ سرفراز۔ یِمن تمام نعمتن منٛز چھِ نعمت عظمیٰ، عظیم نعمت، سۄ گٔے نعمت ایمان، نعمت اسلام۔ اسہِ سۭتۍ چھُ پزے محبت کران پروردگار۔ اسہِ سۭتۍ چھُ پزے پنٕنۍ خٲر خواہی گوٚمُت شٲمِل تھاوان پروردگار۔ اسہِ کوٚرُن دینِ مبین عطا، اسہِ کوٚرُن دینِ مبینُک سوٗجھ بوٗجھ عطا، تفقہ فی الدین عطا۔ اسہِ کٔرٕن دینِ معرفتٕچ، دینِ اسلامٕچ وتھ عطا۔ حدیث مبارکس منٛز چھُ الادب المفرد کہِ حوالہٕ، مسند احمد کہِ حوالہٕ، ابن حبان کہِ حوالہٕ، الصحیحہ کہِ حوالہٕ، راوی چھُ ابو ہریرہ رضی اللہ تعالی عنہ، فرماوان، خیرکم اسلاما۔ اسلام کہِ اعتبار کُس چھُ مسلمانو منٛز ساروی کھۄتہٕ بہتر؟ دین کہِ اعتبار کُس چھُ ساروی کھۄتہٕ بہتر؟ دعویٰ چھُ اسہِ سارنٕے الحمدللہ۔ آسُن تہِ گژھِ، أسۍ چھِ مسلمان، بہٕ چھُس دیندار، ژٕ چھُکھ دیندار۔ مگر دعوہس گژھِ آسٕنۍ دلیل، دعوہس گژھِ آسٕنۍ دلیل۔ اسلام ونان خیرکم اسلاما۔ کُس سا چھُ اسلامُک دعویٰ کرنس منٛز تۄہہِ ساروی منٛز بہتر، افضل؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، احاسنکم اخلاقا۔ سُے ییٚمۍ سُنٛد اخلاق آسہِ بہتر، یُس اخلاقن آسہِ رُت، یُس رفتارن تہٕ گفتارن آسہِ رُت، یُس ویوہار کِنۍ تہٕ بِہیویئر کِنۍ آسہِ رُت، یُس نظرِ کِنۍ، وٕچھنہٕ کِنۍ، بوزنہٕ کِنۍ، زیننہٕ کِنۍ، میننہٕ کِنۍ، تعلقاتو کِنۍ، رشتہٕ دٲری کِنۍ آسہِ ساروٕے منٛز بہتر۔ ییٚمِس اخلاق آسہِ رُت، تٔمۍ سُنٛدُے دعویٰ اسلام چھُ ساروٕے منٛز افضل تہٕ بہتر۔ کیازِ؟ پگاہ چھُ یِنہٕ وول۔ پگاہ سپدِ اعمالن وزن۔ بہٕ پاو یادٕے یوت، تۄہہِ چھُو بوٗزمُت۔ یہِ وزن چھُ علماء کران بیان کتاب و سنت چہِ روشنی منٛز۔ یہِ گژھِ ترٛیٚیہِ طریٖقہٕ۔ یا کرِ رۄب عملن وزن، یا کرِ رۄب عملن وزن، یا کرِ رب نامہ اعمالس وزن۔ کٔژ گٔے؟ زٕ۔ یا کرِ رب عمل کرن وٲلۍ سٕے وزن۔ یُس اسہِ از سورہ پوٚر، اڑیو چھُ پوٚرمُت، اڑٮ۪ن آسہِ پرنَے، مگر پرُن گژھِ سورہ کہف جمعہ دۄہ۔ تتھ منٛز چھِ أسۍ لاسٹ کٮ۪ن آیاتن منٛز پران، فلا نقيم لهم يوم القيامة وزنا۔ اکھ عمل کرن وول یی اننہٕ، أمِس یی وزن کرنہٕ، مگر یہِ لگہِ بے وزن در دربارِ حضرت اللہ۔ وۄنۍ یُس یژھان چھُ میون نامہ اعمال گوٚژھ لگُن وزن دار، کیازِ ہوٚت چھُ ہٲیِتھ قرآن۔ فأما من ثقلت موازينه فهو في عيشة راضية وأما من خفت موازينه فأمه هاوية وما أدراك ما هيه نار حامية۔ ییٚمِس نامہ اعمال لگہِ نیکین منٛز وزن دار، سُہ آسہِ آرامس تہٕ عیشس اندر۔ ییٚمِس وزن لگہِ نیکین ہُنٛد ہلکہٕ، سُہ آسہِ، اللہ بچٲیِن، ہاویہس اندر۔ رب فرماوان، تۄہہِ کیٛاہ چھو پتہ یہِ ہاویہ کیٛاہ گوٚو؟ یہِ ہاویہ چھُ زالنہٕ آمُت نار، یُس نار دُنیٲوی نارو کھۄتہٕ 69 گن خطرناک۔ ربا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات، تمام مسلمانن نجات، مرد زنن نجات، لۄکٹٮ۪ن تہٕ بڑٮ۪ن نجات۔ آمین یا رب العالمین۔ وۄنۍ یُس یژھان مےٚ گژھِ لگُن نامہ اعمال وزن دار، تیٚلہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ترمذی شریف کہِ حوالہٕ، ابو الدرداء رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت فرماوان، ما من شيء أثقل في الميزان يوم القيامة۔ بوز، بوز میانہِ اُمتیا، بوز، بوز شیر باغس اندر باقی جاین جمعہ پرن والیا، بوز، بوز دین ونن والیا، دین ہیٚچھن والیا، ما من شيء أثقل في الميزان۔ There is nothing heavier in the scale. اتھ ترکرِ پوترس منٛز لگہِ نہٕ کٕہٕنۍ عمل ییٖژاہ وزن دار۔ کۭژاہ؟ ییٖژاہ یہِ عمل لگہِ۔ ول بہٕ ونے عمل کیٛاہ چھِ۔ کٕہٕنۍ عمل لگہِ نہٕ ییٖژاہ وزن دار۔ غور کٔرۍزیو۔ نماز ضروٗری، روزٕ ضروٗری، تلاوت ضروٗری، ذکر ضروٗری، حج ضروٗری، عمرہ ضروٗری۔ ییٚلہِ طاقت دی پروردگار، یتھ جماعتس واتنٲیِن پروردگار۔ آمین۔ مگر کٕہٕنۍ عمل لگی نہٕ ییٖژاہ وزن دار، ییٖژاہ بہٕ ونے، یۄس عمل ژےٚ تہٕ مےٚ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، من حسن الخلق، من حسن الخلق۔ ساروی کھۄتہٕ لگی قیامتس اندر نامہ اعمال منٛز سۄے عمل وزن دار، یتھ ژےٚ حسن اخلاقٕچ عمل آسہِ تھٲومٕژ دُنیاہس اندر جٲری و سٲری۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ پٔکۍ زِ رُت، معاملاتن منٛز تہِ، ہمسایگی منٛز تہِ، رشتہٕ دٲری منٛز تہِ، وتہِ پکان پکان تہِ، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کٔرۍ زِ رُت اخلاق پیش۔ مگر یہِ اخلاق کٔمِس گژھِ حٲصِل؟ غور کٔرِو، یہِ اخلاق کٔمِس گژھِ حٲصِل؟ رُت اخلاق۔ فرماوان، خیرکم اسلاما۔ دعوایہِ اسلام چھُ سارنٕے، مگر کٔمۍ سُنٛد دعویٰ چھُ ساروی کھۄتہٕ بہتر؟ ساروی کھۄتہٕ تٔمۍ سُنٛد، ییٚمۍ سُنٛد اخلاق آسہِ رُت۔ یہِ اخلاق، حسن اخلاق کٔمِس گژھِ حٲصِل؟ فرماوان، اذا فقہوا، ییٚمِس دیٖنُک فہم کرِ عطا، ییٚمِس دیٖنُک سوٗجھ بوٗجھ کرِ عطا، ییٚمِس انڈرسٹینڈنگ کرِ عطا دیٖنٕچ، ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے پوٚر مےٚ حدیث مبارک بخاری مسلم کہِ حوالہٕ۔ کتاب العلمُک چھُ یہِ بخاری شریفس اندر۔ فرماوان معاویہ بن ابو سفیان رضی اللہ عنہما، دۄشوے مٲلۍ پٔتھٕر صحابی۔ معاویہ اوٚن برونٛٹھٕے پہم ایمان، مٲلۍ اوٚنُس پتہٕ پہم ایمان۔ معاویہ بن ابو سفیان رضی اللہ عنہما فرماوان، مےٚ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ، من یرد اللہ بہ خیرا، ییٚمِس سۭتۍ رۄب چھُ خٲر یژھان، یُتھ نہٕ دٔچھُن کھووُر وٕچھنہٕ پتہٕ، دولت وٕچھنہٕ پتہٕ، دینار وٕچھنہٕ پتہٕ، بنگلہٕ وٕچھنہٕ پتہٕ، فیکٹری وٕچھنہٕ پتہٕ، کمپنی وٕچھنہٕ پتہٕ، مال و جائیداد، باغات وٕچھنہٕ پتہٕ، پلو پوشاک وٕچھنہٕ پتہٕ ٲسِو کُنہِ ساتہٕ مایوس گژھان، مےٚ کیازِ پھٮ۪رن لٲگِتھ، بہٕ کیازِ مالہٕ کِنۍ کمزور، بہٕ کیازِ دُکان کِنۍ کمزور، بہٕ کیازِ مکان کِنۍ کمزور، بہٕ کیازِ رۄپیو کِنۍ کمزور؟ پرٛٮ۪تھ کُنہِ قٕسمٕچ کمزوری کٲنٛسہِ نیوٗ پروردگار۔ پننہِ ڈیرٕ کٔرِن تۄہہِ تہٕ مےٚ سیر پروردگار۔ ونٛدس کٔرِن نرِ مزوٗرن پنٕنۍ چارٕ پروردگار۔ رٮ۪تہٕ کالہِ تہِ کٔرنکھ چارٕ تاجرن، زمیٖندارن، نانگارن، بے روزگارن، ملٲزم پیشن، وردٕ زنن کٔرِن پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ مگر دولت ہیٚکہِ ہُمِس تہِ ٲسِتھ یُس نہٕ سجدے دی زانٛہہ۔ تٔمِس ہیٚکہِ قۭمتی کوٹھ تہِ ٲسِتھ، کارا کُلی تہِ ٲسِتھ، مگر یُتھ نہٕ ژےٚ غلط فہمی گژھِ، شاید چھُ أمۍ سٕے رۄب مہربان۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، رۄب چھُ تس مہربان، رۄب چھُ تٔمِس سۭتۍ خٲر خواہی کٔرِتھ، ییٚمِس رۄبن آسہِ دُنیاہس منٛز دیٖنُک فہم کوٚرمُت عطا، دیٖنُک سوٗجھ بوٗجھ کوٚرمُت عطا، دیٖنٕچ معرفت کٔرمٕژ عطا۔ امہِ کھۄتہٕ اگر کانٛہہ چیٖز آسہِ تھوٚد، تیٚلہِ دی ہا نہٕ پننِس پِترِس بٲیِس یِہوٚے دُعا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فہمِ دیٖن وٕچھِو کوتاہ مۄلُل چھُ۔ توجہ تھٲیزیو۔ قضایہِ حاجتہٕ خٲطرٕ نیوٗ تشریف جناب محمد رسول اللہ۔ بول براز خٲطرٕ، لۄکُٹ تہٕ بوٚڑ پِشاب کرنہٕ خٲطرٕ۔ کٔمۍ نیوٗ تشریف؟ نبی رحمت صلی اللہ علیہ وسلم۔ بخاری کتاب العلمس منٛز چھُ عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، ان النبی صلی اللہ علیہ وسلم دخل الخلاء، بیت الخلاہس منٛز گوٚو دٲخل، لیٹرین منٛز گوٚو دٲخل جناب محمد رسول اللہ قضایہِ حاجتہِ خٲطرٕ، پِشاب کرنہٕ خٲطرٕ۔ یُتھُے یِم بیت الخلاہس منٛز گٔے دٲخل، وضعت لہ وضوءا، مےٚ دِژ عقل پروردگارن، بہٕ اوسُس وُنہِ لۄکٹُے، مےٚ تُج آبہٕ نٲرا تہٕ یِہوٚے تھٲوٕم لیٹرین نیٚبرٕ کنہِ، بیت الخلاہس نیٚبرٕ کنہِ۔ آبہٕ نٲرا تُجِم، مےٚ دوٚپ، یُتھُے بیت الخلا منٛز نیرن نیٚبر، یِم فرماین وضو، یِم فرماین۔ مےٚ تُج آبہٕ نٲرا، عقل دِژٕم رۄبن، مےٚ تھٲو آبہٕ نٲر نیٚبرٕ کنہِ۔ امہِ پتہٕ ییٚلہِ فراغت کٔر حٲصِل رسول اللہ صلی اللہ علیہ وسلم، قضایہِ حاجتہٕ نِش گٔے فارغ، یُتھُے نیٚبر درٛایہِ، اتہِ وٕچھِکھ آبہٕ نٲر پتھر۔ فرمووُکھ، من وضع ھذا؟ یارو، دوستو، یہِ آبہٕ نٲرا کٔمۍ سا تھوو وضو خٲطرٕ؟ آبہٕ نٲرا کٔمۍ تھوو وضو خٲطرٕ؟ فأخبر، ییٚلہِ خبر آیہِ دِنہٕ، وۄپر نہٕ حض کٕہٕنۍ، تُہُنٛد پِتُر بوے، تُہُنٛد حضرت عباس رضی اللہ تعالیٰ عنہ سُنٛد فرزند، ییٚمِس ناو عبداللہ رضی اللہ تعالیٰ، یہِ حض تھٲوٕے پنٕنۍ پِتٕرۍ بٲے وضو خٲطرٕ آبہٕ نٲر بیت الخلاہس نیٚبرٕ کنہِ، لیٹرین نیٚبرٕ کنہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ عمل وٕچھنہٕ پتہٕ گٔے أمِس سٮ۪ٹھاہ خۄش۔ جناب نبی برحق چھُ بچے مگر چھُ چالاک۔ یہِ چھُ بچے مگر چھُ ذہین۔ یہِ چھُ بچے مگر چھُ فطین۔ لہذا شوٗبہِ یہِ رۄبس منٛگُن۔ یہِ کٔمِس شوٗبہِ منٛگُن؟ رۄبس۔ رۄبس منٛگو أمۍ سٕنٛدِ خٲطرٕ دُعا، یہِ بچہِ گژھِ لگُن دیٖنس بکار۔ دیٖنس لٲگِن اللہ تعالیٰ سانٮ۪ن بچن تہِ دیٖنس بکار، سٲنِس جوٲنی تہِ دیٖنس بکار، سٲنِس بُڑھاپس منٛز تہِ دِیِن اَسہِ دیٖنس بکار یِنُک توفیق۔ یوٚتام زِندٕ تھایہِ، توٚتام تھٲیِن دیٖندارن منٛز شٲمِل، توٚتام دِیِن مسجد واتنُک، کرٛسٹن واتنُک، غریٖبن واتنُک، نماز پرنُک، حیا کرنُک، تلاوت کرنُک، روزدٲری دَرنُک دِیِن توفیق پروردگار۔ یہِ دیٖن پوشنٲیِن ٲخری شاہس تام پروردگار۔ آمین۔ فأخبر، خبر آیہِ دِنہٕ، یہِ تھٲوٕے پِتٕرۍ بٲے آبہٕ نٲر وضو خٲطرٕ، یا رسول اللہ۔ ول سا، هل جزاء الإحسان إلا الإحسان، من لم يشكر الناس لم يشكر الله۔ یُس نہٕ لُکن ہُنٛد بنہِ شُکر گُزار، سُہ ہیٚکہِ نہٕ رۄب سُنٛد تہِ شُکر کٔرِتھ ادا۔ ییٚمۍ گوٚبُر کوٚر اسہِ سۭتۍ رُت، ییٚمۍ گوٚبٕرۍ کوٚر اسہِ سۭتۍ وٕنکیٚنس خٲر خٲہی، یورٕ دِیَس اتھ نیکی بدل، بدل رُت محمد رسول اللہ صلی اللہ علیہ۔ اسہِ چھُ مشربٕے گژھان۔ گوٚو کُنہِ ساتہٕ ہمسایہِ گٔری اندر، 20 ؤرین چھِ أسۍ رٕتۍ پٔکۍمٕتۍ، کُنہِ ساتہٕ گوٚو اورٕ یورٕ، پتہٕ چھُ اسہِ مشربٕے گژھان، یکدم چھِ کران تٲویٖز أسۍ ہمسایس، یکدم چھِ أسۍ ہمسایس شر کران، یکدم چھِ أسۍ رشتہٕ دٲری منٛز پتہٕ سٮ۪ٹھاہ دوٗرٮ۪ر کران۔ یہِ شوٗبہِ نہٕ۔ تہٕ 20 ؤرین، 30 ؤرین پٔکۍ أسۍ رُت، گوٚو از شیطان غٲلب، لڑٲے، جھگڑٕ، تیزر، یہِ کٔمۍ سٕنٛدِ طرفہٕ چھُ؟ شیطان سٕنٛدِ طرفہٕ۔ نرمی چھِ رۄب سٕنٛدِ طرفہٕ۔ رۄبس گژھِ نرمی منٛگٕنۍ، مگر رُت گژھِ یورٕ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کرُن۔ ول سا، أمِس دِمو یورٕ اتھ نیکی بدلہٕ۔ دعا دیُتُس محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم فقهه في الدين۔ ییٚمِس میٲنِس لۄکٹِس پِترِس برادرس کٔرزِ دیٖنُک فہم عطا، أمِس کٔرزِم دیٖنُک سوٗجھ بوٗجھ عطا، أمِس کٔرزِم دیٖنٕچ معرفت عطا۔ یہِ بنٲیزِن دیٖن زانن والٮ۪ن اندر تہٕ ہیٚچھن والٮ۪ن اندر۔ زانٛہہ چھُتھا کوٚرمُت پننِس نیٚچوِ سٕنٛدِ خٲطرٕ، کورِ خٲطرٕ یہِ دُعا؟ 60 وُہُر چھُکھ، بہٕ تہِ چھُس وۄنۍ بُڈٕ۔ مےٚ چھا کوٚرمُت؟ ژےٚ چھا کوٚرمُت؟ یا مۄنگ اَسہِ دولت، یا مۄنگ مکان، یا مۄنگ نوکری، یا مۄنگ اَسہِ باغات اولادن ہٕنٛدِ خٲطرٕ۔ شاید آسہِ نہٕ 60 وُہٕرۍ بُزرگن تہِ زانٛہہ مۄنگمُت اولاد سٕنٛدِ خٲطرٕ۔ پروردگارا، ییٚمِس کٔرزِم دیٖنُک معرفت عطا، دیٖنٕچ فہمٲیش عطا، دیٖنُک سوٗجھ بوٗجھ عطا۔ دعا کرنٕچ ٲس تٲر، تیُتھ دیٖندار بنیو۔ حضرت طاووس، سٲری پٔرِو رحمت اللہ۔ یہِ گوٚو تابعی۔ یہِ گوٚو، مےٚ چھُو تۄہہِ امہِ برونٛہہ تہِ جمعہس منٛز ووٚنمُت، بہٕ چھُسو تۄہہِ تھوڑا پننہِ علمہٕ مطابق، طالب علم آسنہٕ موٗجوٗب، تھوڑا یِم کتھٕ ذہنس منٛز بیہناوان۔ یِمن تابعیٖنن تہِ چھُ ترٛےٚ قٕسم، اکھ گٔے بٔڑۍ، بیٚیہِ گٔے مٔنٛزِم، بیٚیہِ گٔے لۄکٕٹۍ۔ یہِ چھُ بڑٮ۪ن منٛز، یہِ چھُ بڑٮ۪ن منٛز۔ حضرت طاووس، سٲری پٔرِو رحمت اللہ۔ یہِ دپان، بہٕ زانکھ 70 صحابہ پننہِ زندگی منٛز، ییٚلہِ تِمن کُنہِ مسلس اوس گژھان اختلاف، 70 صحابن اوس گژھان 70 رایہِ۔ اکھ اوس ونان یہِ، بیٛاکھ اوس ونان یہِ، بیٛاکھ اوس ونان، بیٛاکھ اوس ونان یہِ۔ ہیٚکہِ از تہِ گٔژھِتھ، ہیٚکہِ نا گٔژھِتھ؟ ییٚلہِ 70 ٲسۍ گژھان اختلافٕکۍ شکار، پتہٕ اوس عبداللہ ابن عباس یِوان رضی اللہ عنہ، یہِ سُہ مسلس دی ہے جواب، باقی 70 ٲسۍ سُے جواب قبول کران۔ باقی 70 ٲسۍ سُے جواب، سُے فٲصلہٕ قبول کران، یُس فٲصلہٕ دی ہے حضرت عبداللہ ابن عباس رضی اللہ عنہما۔ کیازِ أمۍ سٕے پیوٚو یتھ اُمتس منٛز لقب حبر الامہ۔ حبر گوٚو عالم، بوٚڑ عالم چھُ یتھ اُمتس منٛز، صحابہ منٛز۔ سُہ گوٚو حضرت عبداللہ ابن عباس رضی اللہ عنہما۔ اگر ژٕ تہِ چھُکھ یژھان تیٚلہِ ووٚنُے ونان وٲلۍ مسلم جوان میانہِ، زانُن پنُن پیمبر۔ Botany, zoology, chemistry, physics, competitive exam تہِ کر کالِفاے، رۄب دِنَے تھزٕ تھزٕ کُرسی دِنیو پروردگار، مگر گۄڈٕ کٔرزٮ۪ن پنُن پیغمبر زاننٕچ، پنُن دیٖن زاننٕچ کوٗشش۔ مسلم جوان میانہِ، زانُن پنُن پیمبر۔ مت گژھ تہٕ آن مانے زانُن پنُن پیمبر۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ ییٚلہِ زانہِ ہن، تیٚلہِ بوز مےٚ طالب علم سٕنٛز خوشخبری۔ بہٕ چھُس لۄکٹُے، بہٕ چھُس طالب علمٕے، مگر جوانا ہمو تہٕ غمو نِش تہِ دی رب نجات۔ جوانا خٲر بلٲیی سۭتۍ نوازی پروردگار۔ جوانا ابدی آباد کری پروردگار۔ جوانا عزت و وقار دی پروردگار۔ مسلمان پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ سادی پروردگار۔ ییٚلہِ سُہ دیٖن رٹکھ، ییٚلہِ سُہ دیٖن زانکھ، ییٚلہِ سُہ دیٖن اپناوکھ، ییٚلہِ سُہ دیٖن عملٲوکھ، یُس ہٮ۪تھ آوٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمیٖندٲری تہِ گٔے پوٚز، دُکاندٲری تہِ گٔے پوٚز، مُلازمت تہِ گٔے پوٚز، مگر دۄہس منٛز کر اکھ گھنٹہٕ اکھ صفحہٕ قرآنِ مجیدُک آس ترجمہٕ تہٕ تفسیٖر سان پران، اکھ اکھ حدیث مبارک آس ہیٚچھنٕچ کوٗشش کران۔ ییٚلہِ دیٖنٕچ معرفت گژھِ حٲصِل، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ تھایی پنٕنۍ تایید و نصرت شٲمِل ذاتِ پاکہِ حضرت اللہ۔ ولہٕ بوز دیٖنٕچ معرفت کتھ چھِ ونان، دیٖنُک تفقہ کتھ چھِ ونان۔ شیخ اوسُس رچھن وول۔ ناو اوسُس عبداللہ۔ اکھ گوٚو عبداللہ ابن عباس، ییٚمِس تہِ اوس ناو، مگر اوسُس عبداللہ ابن مسعود۔ سٲری پٔرِو رضی اللہ تعالیٰ، بیٚیہِ پاو یاد۔ یِم نٔے نٔے یِوان، تِمن گژھِ۔ 500 صحابہٕ صٲبن اوس قریباً ناو عبداللہ۔ کٔژن ہتن؟ یاد تھٲوِزیو۔ 500 منٛز ٲسۍ پانٛژھ مشہوٗر۔ 500 منٛز ٲسۍ پانٛژھ۔ اکھ گوٚو عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ تعالیٰ عنہما۔ بیٚیہِ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ، بیٚیہِ گوٚو عبداللہ ابن عمر رضی اللہ تعالیٰ، بیٚیہِ گوٚو عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہ، بیٚیہِ گوٚو عبداللہ ابن رواحہ۔ یہِ گوٚو نعت خوان۔ یہِ گوٚو نعت خوان میٲنِس دِل کِس قرارس، میٲنِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ۔ یِمو پانٛژو منٛز بوٗزِو تُہۍ أکۍ سُنٛد، بوٗزِو دوٚیمہِ سُنٛد، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ابو داؤد کہِ حوالہٕ، ترمذی، نسائی، ابن ماجہ، مسند احمد کہِ حوالہٕ۔ ابو داؤدن اوٚنمُت دۄیہِ لٹہِ 2114 تہٕ 2116 نمبر، ترمذیَن اوٚنمُت 1145 نمبر، نسائی یَن اوٚنمُت 3356، ابن ماجہن اوٚنمُت 1891، مسند احمدن اوٚنمُت 18464 نمبرس پٮ۪ٹھ۔ اکھ قٲفلہٕ آو در خدمت عبداللہ ابن مسعود رضی اللہ تعالیٰ، کیازِ یہِ اوس وقتُک امام، یہِ اوس وقتُک محدث، یہِ اوس وقتُک فقیہ، یہِ اوس وقتُک مجتہد۔ یِم سٲری القاب ٲسۍ کٔمِس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ علاقُک مسلہٕ ہٮ۪تھ، مسلہٕ بوٗزِو واریاہ۔ دوٚپہس، سانہِ برادری منٛز گوٚو مسلہٕ۔ اسہِ کریاو پتہٕ رجوع علاقہٕ کٮ۪ن علماہن کُن، مگر تتہِ درٛاو نہٕ کٲنٛسے۔ وۄنۍ دوٚپُکھ، وٕنکٮ۪س چھُ محدث، وٕنکٮ۪س چھُ زانن وول، سُہ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مسلہٕ کیٛاہ چھُ؟ نکاح گوٚو سٲنِس علاقس منٛز۔ ایجاب و قبول کوٚرُکھ، رخصتی ٲس وُنہِ گژھنَے، مگر حقہِ مہر گنٛڈُن گوٚو مشربٕے، امامس تہِ تہٕ سارنٕے، کورِ مالٮ۪ن تہِ تہٕ گوٚبُر مالٮ۪ن تہِ۔ مہرا وہرا کوٚرُکھ نہٕ مُقرر، نکاح گوٚو، مگر حقہِ مہر گنٛڈُن گوٚو مشربے۔ وۄنۍ اوس سہل، اگر زندٕ آسہِ ہن، بیٚیہِ سۄمبراوہوکھ، مگر مرد گُزریو رۄخصتی برونٛٹھٕے۔ مرد گُزریو، وۄنۍ اوس رۄخصتی گژھنَے۔ أسۍ کٔرۍ أمۍ مسلن پریشان، أسۍ گٔے تمام عٲلمن نِش، مگر مسلس چھُنہٕ جوابا میلان۔ وۄنۍ آیہِ أسۍ تھٔکِتھ تۄہہِ نِش۔ أسۍ چھِ ونان، تُہی ؤنِو وۄنۍ مسلس جواب۔ عبداللہ ابن مسعود رضی اللہ عنہ چھُکھ ونان، یہِ علاقٲیی مولویو دیُتوٕ جواب، تی چھُ میون جواب، لا ادری۔ مےٚ تہِ چھُنہٕ مسلہٕ جواب پتہ۔ مےٚ تہِ چھُنہٕ مسلہٕ جواب پتہ۔ ہیٚکیٛاہ ٲسِتھ؟ چھُ عبداللہ ابن مسعود ونان۔ سٲری پٔرِو رضی اللہ۔ یہِ تہِ گوٚو یتھ اُمتس کھۄچر بِگاڑ۔ ییٚتہِ چھِ تِم تہِ دِوان مسلس جواب، یِمن نہٕ علمُک مُشُک تہِ چھُ۔ یہِ کُس چھُ ونان مےٚ چھُنہٕ مسلہٕ جوابٕے پتہ؟ وارٕ کٔرۍ زِ غور۔ ییٚلہِ تُہۍ بخاری کتاب الفضائل پٔرِو، کتاب المناقب پٔرِو، مسلمٕچ تہِ، تتہِ چھُ ہٲیِتھ، خذ القرآن من أربعة۔ میانہِ اُمتس، میانہِ اُمتس، میانِس اُمتس اندر چھُ ژور شخص تِم، یِمن نِش میانہِ انتقال پتہٕ، مرنہٕ پتہٕ ہیٚزیو تُہۍ قرآن۔ کٔژن نِش؟ ژورن نِش۔ ژورن منٛز چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ من ابن مسعود رضی اللہ تعالیٰ عنہ۔ قرآن مجید ہیٚزیو عبداللہ ابن مسعودس نِش۔ بیٚیہِ ترٛےٚ تہِ ونہو۔ دوٚیِم گوٚو معاذ ابن جبل رضی اللہ عنہ، ترٛیٚیِم گوٚو ابی بن کعب رضی اللہ تعالیٰ عنہ، ژوٗرِم گوٚو سالم مولا حذیفہ رضی اللہ تعالیٰ۔ یِمن ژورن نِش ہیٚزیو قرآن۔ یُتُے اوت نہٕ کینٛہہ، مسند احمد کہِ حوالہٕ، من أحب أن يقرأ القرآن غزا كما أنزل فليقرأه على قراءة ابن مسعود۔ یُس میانہِ اُمت منٛز یژھن بہٕ پرٕ تِتھے پٲٹھۍ قرآن پاک، تٔتھۍ لہجس منٛز قرآن پاک، تٔتھۍ آوازِ منٛز قرآن پاک، یتھ لہجس منٛز قرآن پاک نٲزِل کوٚر پروردگارن، تیٚلہِ چھُ دِوان مشورٕ محمد رسول اللہ صلی اللہ علیہ۔ تیٚلہِ پٔرۍزیو قرآن تٔتھۍ لہجس پٮ۪ٹھ یتھ پٮ۪ٹھ پران اوسوٕ عبداللہ ابن مسعود۔ یہِ چھُ قرآن پران تِتھے پٲٹھۍ تٔتھۍ لہجس منٛز یتھ لہجس منٛز نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ چھُ ونان علاقہٕ کٮ۪ن مسلمانن، لا ادری، مےٚ چھَنہٕ مسلہٕ جواب پتہ۔ ییٚتہِ چھِ مےٚ ہی چٲڑۍ تہِ دِوان مسلس جواب۔ ییٚتہِ چھِ مےٚ ہی طالبِ علم تہِ دِوان مسلس جواب۔ بوٗزِو، پٔتمہِ جمعہ تہِ ووٚن مےٚ تٔمۍ سُنٛد، یَتھ جمعس تہِ بوٗزِو اکھ واقعہ۔ امام مالک رحمت اللہ علیہ، ژورو امامو منٛز اکھ امام، ییٚمِس تٔتھۍ جایہِ امامت کرنٕچ سعادت، یتھ جایہِ امامت کٔر محمد رسول اللہ صلی اللہ علیہ۔ گوٚبرو یاد ٲسِو، ییٚمۍ تٔتھۍ جایہِ امامت کٔر، ییٚتھس امامت کٔمۍ چھِ کٔرمٕژ؟ نبی رحمت صلی اللہ علیہ وسلم، یُس تیوٗتاہ بوٚڑ عٲلِم۔ ترمذی ابواب العلم کہِ حوالہٕ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، يوشك أن يضرب الناس أكباد الإبل، عنقریب لٔگِو تُہۍ لُکھ اوٗنٹن پٮ۪ٹھ سوار۔ کمن پٮ۪ٹھ؟ يطلبون العلم فلا يجدون أحدا أعلم من عالم المدينة۔ تِم آسن علم کِس تلاشس منٛز، تِم آسن شاگرد طلبہ، تِمن آسہِ شوق أسۍ پرو علم، مگر أسۍ چھِکھ ونان تِمن میلہِ نہٕ کٕہٕنۍ بوٚڑ تیوٗتاہ عٲلِم، یوٗتاہ میلٮ۪کھ مدینہ منورُک عٲلِم۔ کتیُک؟ مدینہ۔ کٔڑِو تُہۍ لٮ۪کہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ کٔرِو تُہۍ حسد دۄہس راتس، غلطی گٔے تِمن تہِ، کران چھِ تِم تہِ، مگر تمہِ پتہٕ تہِ مہٕ کٔڑِو لٮ۪کہٕ وٮ۪کہٕ۔ توتہِ چھُ وُنہِ تتہِ کوٚت تھوڑا خیر موجود۔ یہِ ہا گژھِ ہا۔ یہِ ہا چھِ پیشن گویی کٔرمٕژ رسول اللہ۔ مگر مہ کٔرِو پنٕنۍ زبان گندٕ۔ کٲنٛسہِ مسلمانس متعلق مہ کٔرِو زبان درٲزی۔ مہ کٔرِو۔ وُنہِ چھُ تِمن خیر موجود۔ ہدایت منٛگِو۔ ہدایت منٛگِو۔ کرٹیسزم مہ کٔرِو واٹس ایپس پٮ۪ٹھ، کرٹیسزم مہ کٔرِو فیس بُکس پٮ۪ٹھ، انسٹاگرامس منٛز۔ لُکھ مہ کٔرِہُکھ أکِس اکھ متعلق بدظنی ہٕنٛدۍ شکار۔ تِم نا روٗدۍ تِم، بہٕ تہِ ہا چھُس مانان۔ ہے، بہٕ نا چھُس تِہُنٛد تنخواہ دار، نہ چھِ جمعیت۔ البتہ یہِ چھُنہٕ شایع۔ پتہٕ اگر پننِس پانس کُن وٕچھو، أسۍ کۭتیاہ چھِ آبس منٛز، تِمن کیٛاہ ہٮ۪کو؟ أسۍ کتھٮ۪ن چھِ؟ تِمن میلہِ نہٕ کٕہٕنۍ بوٚڑ عٲلِم، مگر میلٮ۪کھ مدیٖنس منٛز بوٚڑ عٲلِم، ابن عیینہ، یحییٰ بن موسیٰ رحمت اللہ علیہ۔ یِم دۄشوے محدث ونان، امہِ حدیثُک مصداق چھُ امام مالک رحمت اللہ علیہ۔ أمِس کٔمۍ ووٚنمُت بوٚڑ عٲلِم؟ محمد رسول اللہ صلی اللہ علیہ۔ قٲفلہٕ چھُ یِوان افریقہ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ افریقہ پٮ۪ٹھ۔ افریقہ پٮ۪ٹھ مدینہ، آز نہٕ، تمہِ ساتہٕ۔ رٮ۪وایتن منٛز چھُ آمُت، اکھ ؤری لوٚگ یِمن مدینہ واتنس۔ کوٗتاہ لوٚگُکھ؟ اکھ ؤری۔ افریقہس منٛز گوٚو مسلمانن کینٛژن مسلن پٮ۪ٹھ اختلاف۔ علماء چھِ لیکھان 40 مسلہٕ ٲسۍ۔ کۭتیاہ؟ یِمو کریاو علاقٲیی عٲلمن کُن رجوع، کٲنٛسے چھُنہٕ نیران تہٕ اتفاق چھُنہٕ گژھان کٲنٛسے پٮ۪ٹھ۔ وۄنۍ کوٚر افریقہ کیو مسلمانو اتفاق۔ مدینس منٛز چھُ بوٚڑ عٲلم امام مالک، سٲری پٔرِو رحمت اللہ۔ یُس سُہ جواب دی، سٲری مانن تی، اختلاف گژھِ ختم۔ اختلاف گژھِ۔ ؤری لوٚگ یِمن مدینہ منورہ واتنس، یِم وٲتۍ مدینہ منورہ۔ امام مالکس نِش کوٚرُکھ زانویہِ تلمذ تہ پنٕنۍ سوال چھِ ونان۔ یِم چھِ 40 سوال ونان، 36 چھُ ونان امام مالک لا ادری۔ مےٚ چھُنہٕ معلوم۔ کٔژن سوالن؟ 36۔ افریقٕکۍ مسلمان چھِس ونان، ہتہٕ حض، أسۍ آیہِ کم تام وۄنۍ۔ ہتہٕ حض، أسۍ کیٛاہ ونو تِمن ییٚلہِ أسۍ واپس گژھو؟ أمِس مدیٖنہٕ کِس اِمامس تہِ چھُنہٕ 36 مسلن جواب معلومٕے، أسۍ کیٛاہ ونو؟ امام مالک کیٛاہ چھُکھ ونان؟ امام مالک چھُکھ ونان رحمت اللہ علیہ، اذهبوا فقولوا لهم فإن الإمام لا يعلمه۔ گٔژھِو میانہِ طرفہٕ نِیِو لیکھِتھ، دٔپِوکھ، أسۍ گٔیاے اِمامس نِش، مگر اِمام چھُ دپان، مےٚ چھُنہٕ معلوم۔ کیازِ مسلس گژھِ نہٕ جواب ادل بدل گژھُن۔ اگر ادل بدل گوٚو جواب، اگر کٲنٛسہِ تتھ پٮ۪ٹھ عمل کٔر، اگر سُہ غلط عملہِ منٛز روٗد، ییٚمۍ جواب دیُت، سُہ چھُ عمرِ گۄناہ گار۔ سُہ چھُ عمرِ گۄناہ گار۔ لہذا مےٚ چھُو نہٕ 36 مسلن جواب پتہ۔ عبداللہ ابن مسعود رضی اللہ عنہ، أمِس تہِ یِوان، دَپان چھِس، اَسہِ وَن تہٕ یَتھ مسلس جواب۔ دَپان چھُکھ، مےٚ چھُ نہٕ جواب پتہ۔ تیٚلہِ کیٛاہ ووٚنُکھ؟ فرمونکھ، صلوا هل تجدون فيها أثرا۔ میری بیٹھک سے اٹھ جاؤ، میرے یہاں سے اٹھ جاؤ، کسی اور عالم کے پاس جا، دیکھو اس کے پاس کوئی حدیث نہ ملے۔ میں کہتا ہوں، مجھے کوئی حدیث نہیں ملی، مجھے کوئی آیت نہیں ملی، مجھے کوئی مسئلے کا جواب نہیں ملا۔ میں چاہتا ہوں کہ آپ کسی اور عالم کی طرف رجوع کریں۔ اگر شیر باغس منٛز مےٚ کانٛہہ سوال ترٛایہِ، پتہٕ میلہِ نہٕ مےٚ، دوٚیمہِ جمعہ دیٖوا تُہۍ کھڑا گژھِ؟ یور کیٛازِ چھُنہٕ مانان کانٛہہ یُن؟ دَپان، ییٚتہِ چھُ سخ پرن وول۔ کتہِ؟ شیر باغس اندر۔ ییٚتہِ چھِ زانن وٲلۍ، ییٚتہِ اگر اورٕ یورٕ گژھِ مسلہٕ، ییٚتہِ چھُ ہُہ، ییٚتہِ چھُ یہِ، ییٚتہِ چھُ یہِ۔ مگر مزاج گژھِ نہٕ یہِ آسُن، مزاج گژھِ آسُن، ہیٚکہِ نہٕ مولویَس پتہ ٲسِتھ۔ ییٚلہِ نہٕ عبداللہ ابن مسعودس ٲس پتہ، رضی اللہ تعالیٰ عنہ، بیٚیِس نِش گٔژھِو۔ بیٚیِس نِش گٔژھِو۔ مُمکِن چھُ کُنہِ ساتہٕ چھُ لۄکٹِس نِشی آسان مسلس، بٔڑِس نِش ہیٚکہِ نہٕ ٲسِتھ۔ کیٛازِ کٕہٕنۍ ہیٚکہِ نہٕ دعویٰ کٔرِتھ، بہٕ چھُس سورُے علم زانان۔ ائمہ دیٖنو منٛز تہِ کوٚر نہٕ یہِ کٲنٛسہِ دعویٰ، صحابو منٛز کوٚر نہٕ کٲنٛسہِ دعویٰ۔ سورہ کہف یُس پوٚروٕ آز، پٔرِو آز، تتھ منٛز چھُ اکھ واقعہ یہِ تہِ۔ موسیٰ علیہ السلام آو خضر علیہ السلامس سۭتۍ رلاونہٕ، امے موٗجوٗب مجموعہ اوس، اتہِ گوٚو شخص کھڑا۔ کٔمِس گوٚو کھڑا؟ موسیٰ علیہ السلامس۔ فرمونس، "من أعلم الناس؟" لُکو منٛز کُس ساروی کھۄتہٕ زیادٕ زانن وول؟ جواب دیُت صحیح موسیٰ علیہ السلام۔ مگر رۄبس آو نہٕ یہِ جواب پسند، امہِ موٗجوٗب أمِس اوس ونان رۄب چھُ زانن وول۔ موسیٰ علیہ السلامن دوٚپُس، بٕے چھُس ساروی کھۄتہٕ زیادٕ زانن وول۔ پیغمبرس تھوٚد چھُنہٕ ہٮ۪کان زانن وول ٲسِتھ، جواب چھُنہٕ غلط، مگر رۄب چھُ یژھان پننِس پیغمبرس تہِ عٲجزی تہٕ انکسٲری منٛز وٕچھُن۔ موسیٰ، ییٚلہِ ژےٚ سوال آیاوٕے کرنہٕ، أمِس اوس ونُن جواب، زانن وول چھُ ساروی کھۄتہٕ ذاتِ پاکہِ حضرتِ۔ ولہٕ وۄنۍ کرناوتھ بہٕ مُلاقات أکِس شخصس سۭتۍ، تٔمِس چھُ ناو خضر علیہ السلام۔ آز چھِ واریاہ سلام کران، السلام علیکم۔ وعلیکم السلام۔ پتہٕ دِوان یتھ نٮ۪ٹھس چِڑ۔ دپان تٔمِس آسہِ نہٕ أڑجی، سُہ گوٚو خضر علیہ السلام۔ کیٛاہ چھُ ہیوٚچھمُت تہٕ کیٛاہ چھُ بوٗزمُت؟ فرمووُکھ، یُس میٲنِس زمانس منٛز زِندٕ، میانہِ 100 وُہٕرۍ بعد آسہِ نہٕ یِمو منٛز کٕہٕنۍ زِندٕ۔ امیُک مطلب گوٚو، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس تام تہِ اگر خضر علیہ السلام زِندٕ آسہِ ہے، فرمووُکھ، میانہِ 100 وُہٕرۍ بعد آسہِ نہٕ سُہ زِندٕ۔ لہذا مہٕ دِیِو چِڑ وِڑ۔ یہ سب ابو طرار کا کہنا ہے، اس کے پیچھے کوئی دلیل نہیں ہے۔ گژھ أمِس سۭتۍ کر مُلاقات۔ بہٕ وَنَے ژےٚ، پرٛٮ۪تھ کٲنٛسہِ عٲلمَس پٮ۪ٹھ چھُ بیٛاکھ زانن۔ 200 صحابن سۭتۍ چھُ کوٚرمُت شخصن مُلاقات۔ واقعہ وَنہٕ بہٕ انشاءاللہ۔ ناو چھُس حسن بصری، سٲری پٔرِو رحمت اللہ۔ 200 صحابہ صٲبن نِش أمۍ ہیوٚچھمُت آسہِ، سُہ کوٗتاہ زانن وول آسہِ۔ یہِ گوٚو أکِس علاقس منٛز، یِتھ پٲٹھۍ أسۍ چھِ گژھان وارٕ۔ اَتہِ گٔے لوٗکھ جمع، حسن بصری آو رحمت اللہ۔ اَتہِ گٔے سوال جوابٕچ مجلس تہِ۔ اَتہِ ووت شخص اکھ، دوٚپنس، اگر نمازِ ہُنٛد وقت ووت، اَتہِ چھُ امام تہٕ مقتدی یوت۔ امام تہٕ مقتدی۔ امام کَمٮ۪ن بیٚہہِ، مقتدی کَمٮ۪ن بیٚہہِ؟ بظٲہِر چھُ مسلہٕ آسان۔ حسن بصری رحمت اللہ چھُ سونٛچ دِوان، یہِ چھُ دَپان، دٔچھُن طرف چھُ فضیلت سۭتۍ پوٚر، لہذا پزِ امامس بِہُن دٔچھنہِ طرفہٕ۔ مقتدیس کمہِ طرفہٕ؟ مجموعس منٛز چھِ مستورات تہِ موجود۔ اکھ خاتوٗن گٔے کھڑا، تٔمِس اوس ناو سمیہ زیاد۔ سمیہ؟ دوٚپنس، مسلہٕ حض گوٚو یہِ غلط۔ بہٕ چھُس شاگردا عبداللہ ابن عباس۔ مےٚ چھُے پوٚرمُت عبداللہ ابن عباس رضی اللہ تعالیٰ۔ تٔمۍ ووٚنُے مےٚ لۄکچارُک واقعہ۔ رسول اللہ صلی اللہ علیہ وسلم اوس رٲژ ہٕنٛز نماز پران، بہٕ گٔیاس رسول اللہ صلی اللہ علیہ وسلم سُنٛد گرٕ، بہٕ تہِ گوس ہُشیار، تِم ٲسۍ تہجد پران۔ مےٚ دوٚپ، بہٕ تہِ پرٕ آز تہجد با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ ٲس نہٕ وُنہِ مسلن ہٕنٛز پتہ کینٛہہ۔ بہٕ آیاس تہٕ بیچھاس کَمٮ۪ن؟ کھوورِ طرفہٕ۔ کَمٮ۪ن؟ رسول اللہ صلی اللہ علیہ وسلم اوٚن نمازِ منٛزٕے پنُن دستِ مبارک، کنس کٔرہم تھپھ، اوٚنہس دٔچھنہِ طرفہٕ۔ کَمٮ۪ن اوٚنہس؟ لہذا ییٚلہِ امام تہٕ مقتدی یوت آسہِ، امامس پزِ بِہُن کھوورِ طرفہٕ، مقتدیس پزِ بِہُن دٔچھنہِ طرفہٕ۔ یی چھُ حدیث رسول صلی اللہ علیہ۔ 200 صحابہ صٲبن سۭتۍ ییٚمۍ ملاقات کوٚرمُت، حسن بصری رحمت اللہ علیہ، راوی کرن بیان، فرجع، أمۍ کوٚر رجوع پننہِ مسلہٕ نِش، دوٚپنس، رحم کرنے پروردگار، بہٕ آیاس مسلہٕ ہیٚچھناونہِ، مگر ییٚتہِ چھِ تیٖژاہ مستورات زانن واجنہِ، تِمو ہیٚچھنوو حسن بصری رحمت اللہ۔ آز ہیٚچھنایا کانٛہہ امامس؟ کورٮ۪و منٛز حظ۔ توے ووٚن نعت خوانن، دوٚپُن، سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ تِمو ما ہیٚچھی، تِمن گژھِ یِہوٚے فیشنہ ویشنہ آسُن۔ سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ آیہِ یِم فیشن تِمن لولا بروٗک، شرع کٮ۪ن حُکمن دِوان پوزار گٔے۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے۔ الگ کرِہن تعریف محمد رسول اللہ۔ مردن تھی نہٕ کینٛہہ۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے، ننگہٕ ناچن برونٛٹھ کنہِ اظہار گٔے۔ مگر کورٮ۪نٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، سُے موٚٹھُکھ تۄہہِ ما شُکر گُزار گٔے۔ کورٮ۪نٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، سُے موٚٹھُکھ تۄہہِ ما شُکر گُزار گٔے۔ عبداللہ ابن مسعود چھُکھ ونان، بیٚیہِ کٲنٛسہِ عٲلمس کُن کٔرِو رجوع۔ گٔے۔ رٮ۪تھ گُزریو۔ کوٗتاہ گُزریو؟ ریٚتۍ آیہِ یِم واپس۔ دوٚپیس، اسہِ ونیٛاو سارنٕے، مگر مسلہٕ چھُنہٕ جواب میلان۔ لگا عبداللہ ابن مسعودس رضی اللہ تعالیٰ۔ فرمونکھ، وۄنۍ ییٚلہِ تُہۍ پریشان چھِو، ؤنِو۔ إني أقول بالرأي فإن كان صوابا فمن الله۔ وۄنۍ کر بہٕ اجتہاد، وۄنۍ کر بہٕ پننہِ علمُک اجتہاد۔ اگر صحیح گوٚو تہٕ تیٚلہِ چھُ رۄب سٕنٛدِ طرفہٕ، اگر غلط گوٚو، رۄب تہِ بری، رسول تہِ بری صلی اللہ علیہ وسلم۔ دوٚپنکھ، مسلس بوٗزِو جواب۔ دوٚپنکھ، لها كمهر نسائها لا وقص ولا شطط۔ أمِس خاتوٗنہِ ترِ مہر، وٕچھُن اتھ خاندانس منٛز کیٛاہ چھُ مہرُک رٮ۪واج۔ اتھ خاندانس منٛز کیٛاہ چھُ مستوراتن مہر تھاونُک رٮ۪واج؟ 5000، 10000، لچھا، أمِس تہِ تھٲیزیو۔ کورِ مول وۄنۍ زیادٕ، گوٚبرٕ مول وۄنۍ کم، مگر نہ چھُ کم تھاوُن۔ خاندانس منٛز چھُنہٕ یِتھ پٲٹھۍ تُہۍ چھِو ونان، اسہِ حظ چھِ خاندانس منٛز سارنٕے کورٮ۪ن تھٲمٕتۍ 33000، ییٚمِس کورِ تہِ گٔے 30000، یِمن چھِ تھٲمٕتۍ 40000، أمِس تہِ گٔے۔ دوٚپُن، أمِس ترِ خاندٲنی رٮ۪واج مُطابق مہر، نمبر 1۔ نمبر 2، ولها الميراث، یہِ خاتوٗن چھِ خاندار سٕنٛدِ وراثتٕچ وٲرِث۔ کٔژ گٔے؟ یہِ بنہِ وٲرِث تہِ، مہر تہِ ترٮ۪س۔ وعليها العدة، بیٚیہِ چھِ أمِس برابر گُزارٕنۍ 4 رٮ۪تھ تہٕ 10 دۄہ۔ کۭتیاہ چھِس گُزارٕنۍ؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ دپان مشیت رب، اتھ مجلس منٛز اوس امہِ ساتہٕ بیاکھ صحابی تہِ، قبیلے اشجع، قبیلے امہِ کُے صحابی معقل بن سنان رضی اللہ تعالیٰ، یہِ تہِ اوس امہِ دۄہ اتھ مجلس منٛز موجود۔ أمۍ دوٚپُس، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، برابر دیُتُتھ سُے جواب، یُس مسلس چھُ جواب دیُتمُت محمد رسول اللہ۔ اسہِ تہِ آو أکِس خاتوٗن یِہوٚے مسلہٕ پیش، ناو اوسُس بِروا بنتِ واشق، بِروا بنتِ واشق اوسُس ناو، أمِس تہِ آو یِہوٚے مسلہٕ پیش۔ اسہِ نیوٗ یہِ مسلہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کوٗتاہ مہربان پروردگار، ژےٚ دیُتُتھ سُے جواب یُس بِروا بنتِ واشق سٕنٛدِس مسلس دیُت جواب محمد رسول اللہ صلی اللہ علیہ۔ ففرح عبد الله بن مسعود فرحا شديدا حين وافق قضاؤه قضاء رسول الله۔ کبھی زندگی میں اتنا خوش نہیں ہوا، یوٗتاہ امہِ دۄہ گوٚو خۄش عبداللہ ابن مسعود۔ دوٚپُن، شُکر پننہِ ربس کُن، میون مسلہٕ لڑیو با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرفع عبد الله يديه وكبر، پنٕنۍ اتھٕ تُلِن تھوٚد شُکر گُزٲری اندر۔ امہِ پتہٕ لوٚگ تکبیرات پرنہِ، دوٚپُن، شُکر بنیُن، میون مسلہٕ رلیو محمد رسول اللہ صلی اللہ علیہ۔ اگر یژھان چھُ عزت وقار، دیٖن پٔرِو گہرٲیی سان، اکھ اکھ مسلہٕ ہیٚچھِو، أتھۍ منٛز چھُ عزت، أتھۍ منٛز چھُ وقار۔ شکلہٕ گٔے پوٚز، پلو گٔے پوٚز، دُکان گٔے پوٚز، مکان تہِ گٔے پوٚز۔ یُس وقار روو اُمتس، اسہِ ترٛوو پنُن دیٖن۔ سانیو گرو منٛز درٛاو دیٖن، اسہِ چھِ صرف کتھے یوت تگان، أسۍ چھِنہٕ ہیٚچھنہٕ خٲطرٕ تیار۔ مہ ؤنِو بہٕ چھُس بُزرگ، مہ ؤنِو بہٕ چھُس بُڈٕ۔ 60 وُہٕرۍ چھِ محدث بنیمٕتۍ۔ کٔژِ وُہٕرۍ؟ 60 وُہٕرۍ چھِ محدث بنیمٕتۍ۔ پنٕنۍ بچہِ أنِو تھپھ کٔرِتھ مسٲیی درسگاہن کُن، صبٲیی درسگاہن کُن۔ ونٛدٕ چھُ، یہِ چھِ رحمت۔ یہِ ٲسۍزیو نہٕ ونان، ونٛدٕ آو تاونس لٔگۍ، یہِ چھُ گۄناہ۔ ونٛدٕ آے، یہِ چھُ گۄناہ۔ ونٛدس منٛز چھُ فرصت۔ شام ٹُو خۄفتن گُزٲرِو پننٮ۪ن پننٮ۪ن مسجدن منٛز۔ درسِ قرآنس بِہِو، درسِ حدیثس بِہِو، اکھ اکھ حدیث مبارک ہیٚچھِو، اکھ اکھ آیت ہیٚچھِو۔ مےٚ چھِ تِم مسجد تہِ وٕچھمٕژ، یِمن مسجدن منٛز خۄفتن پتہٕ 10 منٹن، 15 منٹن چھِ بیٚہوان، احسن البیان چھِ پران۔ کیٛاہ چھِ پران؟ احسن البیان۔ مےٚ ووٚن مسجد والٮ۪ن، از کٔژِم گردان؟ دوٚپُکھ، از چھُ ترٛیٚیِم گردان۔ کٔژِم گردان؟ مسجد چھنہٕ صرف کمہِ نماز خٲطرٕ یوت۔ تیٚلہِ سا کانٛہہ تُلِن یتھ مجموعہس منٛز اتھٕ تھوٚل۔ سانہِ مسجد منٛز تہِ چھُ بخاری شریفس دوٚیِم گردان۔ سانہِ مسجد منٛز تہِ چھُ درسِ قرآنس دوٚیِم گردان۔ کسا کانٛہہ جوانہ تُلِن، کانٛہہ بُزرگہ تُلِن تھوٚد اتھٕ، دٔپِن، مےٚ چھُ 60 ؤری زندگی منٛز اکہِ لٹہِ کوٚرمُت مکمل سورہ فاتحہ پٮ۪ٹھ سورہ ناس درسِ قرآن۔ ہیٚکیٛاہ کانٛہہ؟ کٕہٕنۍ ہیٚکہِ نہٕ تُلِتھ۔ اوے گٔے أسۍ ذلیل، اوے گٔے أسۍ خوار۔ نیران نیران بوٗزِو، نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم یِمن عزت دیُت رۄبن کمہِ ذٔریعہٕ؟ اسلام ذٔریعہٕ۔ ییٚلہِ اسلام أسۍ ترٛاوو، پتہٕ ژھانڈو باغن منٛز، پتہٕ ژھانڈو مکانن منٛز، پتہٕ ژھانڈو ٹوپٮ۪ن منٛز، پتہٕ ژھانڈو پلون منٛز عزت، پتہٕ ژھانڈو شٮ۪ن شٮ۪ن کوینٹلن منٛز عزت، پتہٕ ژھانڈو ڈیکوریشنس منٛز عزت، ہشہِ کانٹس تہٕ نۄشہِ کانٹس منٛز عزت، پتہٕ ژھانڈو أسۍ فیشنس تہٕ رسمس منٛز عزت۔ سۄ آسہِ سٲنۍ ذلت، سۄ آسہِ سٲنۍ رسوٲیی، سۄ آسہِ سٲنۍ کمزوری۔ واپس یِمو، وعدٕ کرو، أسۍ بنو دینٕکۍ وفادار، أسۍ بنو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ وفادار۔ رۄب دِیِن تۄہہِ تہِ وفادٲری ہُنٛد کردار، مےٚ تہِ، میٲنِس خاندانس تہِ، تُہنٛدِس خاندانس تہِ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔